شہر قرآن، شہر صیام۔ رمضان، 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 رمضان۔ السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى، والصلاة والسلام على نبي المصطفى نبينا محمد وآله وصحبه أجمعين، أما بعد. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: إن الله يحب التوابين ويحب المتطهرين. اللہ تعالیٰ سٕنٛدیو بندو، اللہ تعالیٰ کٔرِنو اسہِ سان سارنٕے مُسلمانن پننہِ رحمت و کرمہٕ سۭتۍ مالا مال، فضلہٕ سۭتۍ مالا مال۔ اللہ تعالیٰ کٔرِنو پریشٲنیو نِش آزاد۔ ییٚمہِ عظیٖم رٮ۪تہٕ مٔنٛزۍ أسۍ پنٕنۍ لیل و نہار چھِ بسر کران، یتھ رٮ۪تس اندر چھُ اللہ تعالیٰ بندن نِش پسند کران، بندٕ گژھِ ہر قدمس پٮ۪ٹھ یتھ رٮ۪تس منٛز اللہ تعالیٰ ہس کُن آسُن توبہٕ استغفارُک کردار ہاون وول۔ یتھ رٮ۪تس منٛز چھِ گۄڈنِچے رٲژ منٛز آلو یِوان کرنہٕ۔ إذا كانت أول ليلة من رمضان، ییٚلہِ ماہِ رمضانٕچ گۄڈنِچی راتھ چھِ آسان، ییٚتہِ وننہٕ چھُ یِوان، فتحت أبواب السماء، آسمانٕکۍ دروازٕ چھِ کھولنہٕ یِوان، فتحت أبواب الرحمة، رحمتٕکۍ دروازٕ چھِ کھولنہٕ یِوان، فتحت أبواب الجنة، جنتٕکۍ دروازٕ چھِ کھولنہٕ یِوان، یِتھے پٲٹھۍ وغلقت أبواب النار، جہنمٕکۍ دروازٕ چھِ بنٛد یِوان کرنہٕ۔ تتہِ چھِ یتھ رٮ۪تس منٛز گۄڈنِچی رٲژ منٛز یہِ بشارت تہِ بوزناونہٕ یِوان، ونادى مناد، اکھ ناد دِنہٕ وول چھُ ناد دِوان، يا باغي الخير أقبل، اے نیکی کانچھن والہِ، اے ؤری کِس ؤریس پنُن پان نیکوکار پیش کرن والہِ، اے کہن رٮ۪تن اندر نیکی منٛز پنٕنۍ لحظات و لمحات ہاون والہِ، وۄنۍ آوُے سُہ عظیٖم رٮ۪تھ، یتھ رٮ۪تس منٛز چھُ رۄب یژھان ژٕ گژھکھ سٮ۪ٹھاہ برونٛہہ پکُن، ژٕ گژھکھ نہٕ روزُن توٚتُے تام محدوٗد، یوٗتاہ ژےٚ کیلنڈر اوسُے، جدول اوسُے، طریٖقہ کار اوسُے کہن رٮ۪تن۔ یتھ رٮ۪تس منٛز چھے ژےٚ زیادَے پہم پنٕنۍ پان دیُن نیکی اندر، پرہیزگٲری اندر، اعمال صالحاتن اندر پیش کٔرِتھ۔ اتھ سۭتۍ سۭتۍ چھُ یِہوٚے مُنٲدی ناد دِوان، ويا باغي الشر أقصر، اے کہن رٮ۪تن شر کانچھن والہِ، غلط کرن والہِ، بُرٲیی کرن والہِ، بد اخلٲقی ہُنٛد کردار ہاون والہِ، بے حیٲیی تہٕ بے شرمی ہُنٛد کردار ہاون والہِ، اللہ تعالیٰ چھُ وۄنۍ پسند کران ژےٚ نِش، أقصر، ژٕ رُکۍ زِ وۄنۍ، ژٕ کٔرۍ زِ نہٕ پنُن پان بد اخلٲقی اندر، بے دینی اندر پیش کینٛہہ۔ بالفاظ دیگر چھُ أمِس بندس رۄب ونان، ژٕ بن توبہٕ کرن وول، ژٕ بن معٲفی منگن وول، کیازِ رۄب چھُے پسند کران۔ إن الله يحب التوابين، اللہ تعالیٰ چھُے پسند کران، محبوب تھاوان، اللہ تعالیٰ چھُے ٹوٹھ تھاوان یِمن تِم یِم زن اللہ تعالیٰ ہس نِش بار بار آسن توبہٕ کرن وٲلۍ۔ توابین، بار بار جو اللہ کی طرف رجوع کرنے والے ہوتے ہیں اور بار بار جو اللہ کے حضور اپنے آپ کو تائب پیش کرنے والے ہوتے ہیں۔ ويحب المتطهرين، بیٚیہِ یِم زن ظٲہری پٲکی تہِ آسن ہاوان، یِم زن باطنی طور تہِ آسن طہارت دِوان پیش کٔرِتھ، ظٲہر تہِ آسن دِوان خوٗبصوٗرت پیش کٔرِتھ، اور تِہُنٛد دِل تہِ آسہِ حسد، کینہٕ، بغض تہٕ عداوتہٕ نِش پاک و صاف۔ یِمن کردارن چھُ پسند کران رۄبِ کائنات۔ رۄب چھُ فرماوان، کہن رٮ۪تن نافرمٲنی کرن وول اگر توبہٕ کرِ، تٔمِس پزِ نہٕ کُنہِ تہِ صوٗرتس اندر نااُمید سپدُن، کیازِ رۄب چھُ سورہ تحریم کہِ حوالہٕ فرماوان، يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا۔ اے تِمو لُکو یِمو ایمان چھُ اوٚنمُت، ؤلِو کٔرِو اللہ تعالیٰ ہس کُن توبہٕ، یُس زن اللہ تعالیٰ یژھان چھُ میون بندٕ گژھِ آسُن توبہ نصوحا کرن وول، یعنی پوٚز توبہٕ کرن وول، یعنی بُرٲیو نِش پزرٕ سان پنُن پان پتھ رٹن وول، رۄبس سۭتۍ وعدٕ کرن وول۔ ترٛےٚ چیٖز گژھِ یہِ توبہٕ کرن وول تھاوُن ذہنس اندر۔ گۄڈٕنیتھ گژھِ اعتراف تقصیر کرُن، مےٚ چھُ گوٚمُت غلط۔ أسۍ سٲری چھِ گۄناہ گار، اسہِ سارنٕے چھِ عیب، أسۍ سٲری چھِ کمزوری ہٕنٛدۍ شکار۔ أمِس پزِ گۄڈنیُک چیٖز کرُن اعتراف تقصیر۔ دوٚیِم چیٖز، امہِ پتہٕ پزِ أمِس استغفار کرُن، یعنی معٲفی منٛگٕنۍ پننِس کٔرمٕتِس، معٲفی منٛگٕنۍ پننہِ امہِ غلط کرنہٕ کہِ وجہ اللہ تعالیٰ سٕنٛدِ دربار۔ بار بار استغفارس اندر کرُن پیش، طلب المغفرۃ بالدعاء، یعنی دعا کرُن کثرت سان، اعتراف کٔرِتھ اللہ تعالیٰ ہس نِش معٲفی منٛگٕنۍ بار بار۔ اور امہِ پتہٕ ترٛیٚیِم چیٖز، امہِ پتہٕ مصمم ارادٕ کرُن کہِ آیندٕ گژھٕ نہٕ بہٕ تِمن بدفعلین اندر مبتلا، اِمارل کریکٹرس اندر مبتلا، اِمارل ایکٹیویٹیزن اندر مبتلا، یِم مےٚ اوٚتتھ تامتھ ٲسۍ، چاہے بہٕ اوٚتتھ تام اوسُس بے شرمی اندر، بے حیٲیی اندر، سود خوری اندر، شرکس اندر، بدعتس اندر، بے نمٲزی اندر، بے حیٲیی اندر، یِمو تمام چیٖزو نِش چھُس بہٕ وعدٕ کران رۄب سٕنٛدِ دربار، آیندٕ کرٕ نہٕ بہٕ یِمن چیٖزن اندر پنٕنۍ ذات پیش کینٛہہ۔ رۄب چھُس دپان، ییٚلہِ ژٕ یُتھ توبہٕ کرکھ، تیٚلہِ بوز، عسى ربكم أن يكفر عنكم سيئاتكم۔ تیٚلہِ تھاو ژٕ وۄمید، یِم چٲنِس نامہ اعمالس منٛز وٕنیُک تامتھ یِم سیئات چھِ، بُرٲیی چھِ، تِم سارے مٹایہِ چانہِ نامہ اعمال اندر پروردگار۔ ییٚلہِ ژٕ پتہٕ اتھ کردارس پٮ۪ٹھ دوام ہایکھ، کنٹینیوٹی ہایکھ، استقامت ہایکھ، مستحکم پنُن پان ہاوکھ، مضبوٗط پنُن کریکٹر ہاوکھ، رۄب چھُے فرماوان، وَيُدْخِلَكُمْ جَنَّاتٍ تَجْرِي مِن تَحْتِهَا الْأَنْهَارُ۔ بہٕ کرتھ ژٕ تمن جناتن منٛز دٲخل، یِمن تٔلۍ تٔلۍ نہرٕ چھِ پکان، ییٚتہِ ہر قٕسمٕچ نعمت چانہِ خٲطرٕ اویلیبل، ییٚتہِ ہر قٕسمُک آرام تہٕ سکوٗن ژےٚ میسر، ییٚتہِ نہٕ کُنہِ قٕسمُک تکلیف، ییٚتہِ نہٕ کُنہِ قٕسمٕچ پریشٲنی تہٕ مُصیبت۔ رۄب فرماوان کمہِ دۄہ؟ يَوْمَ لَا يُخْزِي اللَّهُ النَّبِيَّ وَالَّذِينَ آمَنُوا مَعَهُ۔ ییٚمہِ دۄہ نہٕ اللہ تعالیٰ پننِس پیغمبر صلی اللہ علیہ وسلمس کُنہِ قٕسمٕچ کمزوری ہایہِ، کُنہِ قٕسمٕچ کمزوری اندر مبتلا کرِ، ییٚمہِ دۄہ پننِس پیغمبر صلی اللہ علیہ وسلمس سٮ۪ٹھاہ مقام تہٕ وقار تہٕ عظمت کرِ عطا پروردگار، بیٚیہِ تِمن سارنٕے، والذین آمنوا معه، یِم تِمن سۭتۍ با ایمان ٲسۍ، صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، تِمن تہِ یی تھوٚد مقام تہٕ وقار دِنہٕ امہِ دۄہ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ رۄب فرماوان، نورهم يسعى بين أيديهم وبأيمانهم۔ یِمن با ایمانن آسہِ یِہُنٛد نوٗر، یُس یِمو اعمالِ صالحاتن ہٕنٛدِ ذٔریعہٕ کمومُت آسہِ، نورهم يسعى بين أيديهم وبأيمانهم، یِمن آسہِ برٛونٛہہ کِنۍ تہِ نوٗر پکان، یِمن آسہِ دٔچھِنۍ تہِ امہِ نوٗرُک باضٲبطہٕ طور پرتو نظرِ یِوان، روشنی نظرِ یِوان۔ رۄب فرماوان، یقولون، تِم آسن تتہِ دعا کرن وٲلۍ بارگاہِ الہیس اندر، ربنا اتمم لنا نورنا، اے سانہِ پالن ہار، یہِ نوٗر کٔرزِ سانہِ خٲطرٕ مکمل۔ اتھ نوٗرس اندر أنزِ نہٕ کُنہِ قٕسمٕچ کمزوری۔ یہِ نوٗر کٔرزِ اسہِ برابر توٚت تام عطا، یوٚت تام أسۍ داخلِ جنت سپدو۔ واغفر لنا، بیٚیہِ کٔرزِ اسہِ پننِس مغفرتس اندر جاے۔ انک علی کل شیء قدیر، بے شک ژٕے اللہ تعالیٰ چھُکھ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ قدرت تھاون وول، پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ طاقت تھاون وول۔ مسلمانو، توبس چھُ اللہ تعالیٰ پسند کران۔ اللہ تعالیٰ سُنٛد پیغمبر صلی اللہ علیہ وسلم گوٚو اسہِ ہیٚچھناوان، یُتھ نہٕ تُہۍ تمے اوت ساتہٕ ٲسِو توبہٕ کران، ییٚمہِ ساتہٕ تُہۍ کانٛہہ خطا گژھِ تہٕ گۄناہ گژھِ۔ یہِ غلط فہمی پزِ مسلمانن دوٗر کرٕنۍ، سانٮ۪ن ناظریٖنن، سامعیٖنن دوٗر کرٕنۍ کہِ توبہٕ چھُ صرف ییٚمہِ ساتہٕ انسان خطا کرِ، ییٚمہِ ساتہٕ انسانس سہو گژھِ تہٕ گۄناہ گژھِ۔ نہ، لقد كان لكم في رسول الله أسوة حسنة۔ ییٚلہِ أسۍ مسلم شریف چھِ پران، رسول اللہ صلی اللہ علیہ وسلم کوٚر پننِس اُمتس باوتھ، ایھا الناس توبوا الی اللہ۔ اے لوٗکو، اللہ تعالیٰ ہس کُن بٔنِو توبہٕ کرن وٲلۍ۔ بہٕ پیغمبر صلی اللہ علیہ وسلم، یُس معصوم عن الخطا، یِم بچپن پٮ۪ٹھٕے عظیٖم کردارٕکۍ مٲلِک چھِ آسان، فرمان چھُ، فإني أتوب إلى الله 70 مرة۔ تُہُنٛد پیغمبر صلی اللہ علیہ وسلم چھُ أکِس دۄہس منٛز 70 لٹہِ توبہٕ کران، وفي رواية 100 مرة۔ تُہُنٛد پیغمبر چھُ معصوم عن الخطا آسنہٕ باوجوٗد أکِس دۄہس منٛز 100 لٹہِ توبہٕ کران در دربارِ حضرت اللہ جل شانہ۔ یہِ گوٚو پیغمبر صلی اللہ علیہ وسلم۔ مسلمانو، ییٚلہِ بہٕ تہٕ تُہۍ پننِس ذاتس کُن دِمو نظر، یِمن قدمے قدمس پٮ۪ٹھ چھُ غلط گژھان۔ اسہِ کوٗتاہ پزِ بار بار رجوع کرُن پننِس معبودِ برحقس کُن، پننِس مسجودِ برحقس کُن۔ اسہِ پزِ قدمے قدمس پٮ۪ٹھ پنُن پان کرُن توبہٕ استغفارس اندر پیش۔ مگر ییٚلہِ أسۍ توبہٕ استغفار چھِ کران، امہِ پتہٕ چھِ اکھ وسوسہ شیطان تراوان، ہتا ژےٚ ہِوِس گۄناہ گارس کتہِ آسہِ کوٚرمُت اللہ تعالیٰ ہن مغفرت؟ یہِ چھِ سٲرٕے شیطٲنی مداخلت۔ یاد گژھِ تھاوُن مسلمانو، ییٚلہِ انسان پوٚز توبہٕ چھُ کران، تیٚلہِ چھِ أمِس توبہٕ کرن وٲلِس بشارت، التائب من الذنب کمن لا ذنب لہ۔ توبہٕ کرن وول چھُ تیُتھُے، زن تہِ چھُنہٕ زٕہٕے تٔمۍ آسان گۄناہ کوٚرمُت۔ وۄنۍ اگر بشر آسنہٕ کِنۍ ژٕ یژھکھ، مےٚ گوٚژھ دِل گژھُن مطمئن، میون توبہٕ چھا پزے قبوٗل گوٚمُت، تیٚلہِ چھُ علماء نسخہٕ دِوان۔ گوٚبرۍ، ماجہِ، کورِ، ہمشیر، بُزرگ تھاوان یاد، تیٚلہِ چھُ علماء نسخہٕ دِوان۔ ییٚلہِ ژٕ میٲنۍ پٲٹھۍ گۄناہ گار آسنہٕ پتہٕ گوٚکھ توبہٕ کران، امہِ پتہٕ ییٚلہِ ژےٚ اللہ تعالیٰ ہن توبہٕ کرنہٕ پتہٕ یہِ کردار کوٚرُے عطا، ژٕ چھُکھ پزے وۄنۍ تِمو تمام بُرٲیو نِش پتھ روٗدمُت، یِمن بُرٲین منٛز ژٕ امہِ برونٛہہ اوسُکھ مُبتلا۔ ژےٚ چھے وۄنۍ تِمن ہٕنٛز نفرت گٔمٕژ۔ ژٕ چھُکھ وۄنۍ نمازِ گُزار، تلاوت کرن وول، سخاوت کرن وول، باحیا، باکردار، باشرم۔ ژٕ چھُکھ آلویز آن دی ٹریک۔ ژٕ چھُکھ نہٕ وۄنۍ گۄناہس قریب گژھان کینٛہہ۔ چون دِل گژھِ مطمئن آسُن، میون توبہٕ چھُ قبوٗل کوٚرمُت ذاتِ پاکِ حضرت اللہ جل شانہ۔ اس کے باوجود ہم بشر ہیں، انسان ہونے کے ناطے ہمیں یہ بھی کہا گیا ہے، کل بنی آدم خطاء، پرٛٮ۪تھ کانٛہہ آدم صٲبُن اولاد چھُ خطا زد۔ توبہٕ کرنہٕ پتہٕ تہِ ہیٚکہِ کُنہِ ساتہٕ أکِس انسانس سہو گٔژھِتھ، خطا گٔژھِتھ۔ کیازِ؟ أسۍ چھِ بشر اور أسۍ چھِ درٛامٕتۍ انسان آسنہٕ کِنۍ نسیان منٛز۔ أسۍ چھِ بوٗلان، اسہِ چھُ مشرب گژھان، أسۍ چھِ بوٗل چوٗکس اندر پنٕنۍ ذات دِوان پیش کٔرِتھ۔ مگر وننہٕ آو، کل بنی آدم خطاء، ہر کانٛہہ آدم صٲبُن اولاد چھُ سٮ۪ٹھاہ زیادٕ خطا کار۔ رۄب کٔمِس چھُ پسنٛد کران؟ وخیر الخاطئین التوابون۔ بہتریٖن خطا کرن وول گوٚو سُہ یُس بار بار آسہِ توبہٕ کران بارگاہِ الہیس کُن، پنُن پان آسہِ رجوع کران اللہ تعالیٰ ہس کُن، پنُن پان آسہِ بار بار اللہ تعالیٰ سٕنٛدِس دربارس منٛز أنِتھ معٲفی ہُنٛد طلبگار پیش کران، استغفارس اندر پیش کران، اعتراف تقصیرس اندر پیش کران۔ آدم صٲبُن یہِ دعا کثرت سان تھاوُن یاد، یُس قرآنن کوٚر نوٹ، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ مسلمانو، توبہٕ چھُ اللہ تعالیٰ پسند کران بندن تہٕ بندین نِش۔ اسہِ پزِ بشر آسنہٕ کِنۍ ہمیشہِ رۄبِ کائناتس کُن رجوع کرن والٮ۪ن بندن منٛز پنُن پان کرُن پیش، کیازِ اسہِ چھُ وٕچھنس منٛز، بیہنس منٛز، وۄتھنس منٛز، زیننس منٛز، میننس منٛز، تولنس منٛز غلط گژھان۔ لہذا چھُ رۄب دپان، تُہۍ ٲسۍزیو ہر ساتہٕ مے کُن بنان رجوع کرن وٲلۍ، توبہٕ کرن وٲلۍ، تہٕ بہٕ چھُسو یِم سٲری خطا تُہنٛدِ نامہ اعمال اندر تیٚلہِ مٹاوان۔ اللہ تعالیٰ کٔرِن از سون توبہٕ تہِ قبوٗل، بیٚیہِ کٔرِن سانٮ۪ن سہو خطاہن تہِ درگُزر۔ وآخر دعوانا ان الحمد للہ رب العالمین۔